الساجدین امام سجاد علیہ الصلوۃ والسلام۔ اکھ صلوات کرو۔ یہِ جناب یتھ وقتس منٛز، یتھ زمانس منٛز روزان اوس، امہِ وِزِ اوس حکوٗمت مروانین ہٕنٛز، مروٲنی حکوٗمت۔ یۄس بنو امیہ پتہٕ حکوٗمت آیہِ، سۄ آیہِ مروانن ہٕنٛز، مروانس ہٕنٛز حکوٗمت، أمۍ سٕنٛدِ اولاد۔ توے چھِ تتھ ونان انگریزی زبٲنۍ منٛز مروانیڈز، مروٲنی حکوٗمت۔ تمہِ پتہٕ آیہِ عبٲسی۔ عبدالملک بن مروان اوس تٔمۍ سٕنٛدِ وقتہٕ خلیفہٕ۔ اجازت اوس نہٕ بیمارِ کربلا علیہ السلامس بابس ودنُک اجازت اوس نہٕ۔ یا حسین کرنُک اجازت اوسُس نہٕ۔ اگر کانٛہہ کتھ کرِ ہا بیمارِ کربلا سۭتۍ، تٔمِس اوس پرٛژھُن پٮ۪وان، کیٛاہ ووٚنتھس، تٔمۍ کیٛاہ ووٚنُے؟ تیٚلہِ کِتھ پٲٹھۍ ووت یہِ کربلا اَسہِ تام؟ بیمارِ کربلا امام سجاد علیہ الصلوۃ والسلام، چونکہ أسۍ ما زانون، أسۍ زانون بیمارِ کربلا علیہ السلام یُتُے کہِ یہِ اوس کربلاہس منٛز۔ اَمہِ پتہٕ زانون نہٕ أسۍ، أسۍ زانون نہٕ سُہ امام سجاد کینٛہہ ییٚمۍ صحیفہ کاملہ لیٚچھمٕژ۔ أسۍ زانون نہٕ سُہ امام سجاد کینٛہہ ییٚمۍ حقوق العباد چھےٚ لیٚچھمٕژ۔ ما زانون، أسۍ زانون نہٕ کربلا۔ وٕچھِو میانہِ۔ امام سجاد علیہ الصلوۃ والسلام اوس تتھ بازارس منٛز گژھان، ییٚتٮ۪ن غلامن ٲسۍ کٕنان۔ تِمن دۄہن ٲسۍ غلام یِوان بازرس منٛز کٕننہٕ، یِتھ پٲٹھۍ آز چھِ کَٹھ کٕنان۔ بیمارِ کربلا علیہ السلام اوس بنفس نفیس اتھ بازرس منٛز گژھان، پتہٕ اوس لۄکٹٮ۪ن لۄکٹٮ۪ن غلامن ہٮ۪وان مٔلۍ۔ پتہٕ اوس سُہ گرٕ واتناوان، یِمن اوس ؤریس پرناوان، تربیت کران، یِمن اوس تفسیٖر پرناوان، قرآن پرناوان، فقہ پرناوان، علوم پرناوان۔ ییٚلہِ یِم عٲلِم ٲسۍ بنان، پتہٕ اوسُکھ بوزناوان کہِ میٲنِس بیکس بابس کیٛاہ گُزریو کربلاہس۔ پتہٕ اوسُکھ دپان، گٔژھِو نیٖرِو، دوٗر دوٗر جاین گٔژھۍزیو، تتہِ سمکھنو مُسلمان، تتہِ سمکھنو مومن، تِمن ؤنۍزیو کربلاہس منٛز کیٛاہ آو امام حسینس پیش۔ ییٖژاہ محنت اوس کران بیمار۔ کتابن منٛز چھِ بٔرِتھ ورق یِمن غلامن ہٕنٛدٮ۪ن ناوَن سۭتۍ۔ بٔرِتھ۔ بہٕ کرٕ پنُن واقعہ مُکمل۔ ییٚلہِ یِمن اوس رۄخصت کران عٲلِم بنٲوِتھ، پتہٕ اوسُکھ پرٛژھان، "تۄہہِ گوٚو حظ میٲنِس گرس منٛز ؤری، مےٚ ما کوٚروٕ تۄہہِ روب زانٛہہ؟" دوٚپُس، "مولا کتہِ، ژٕ چھُکھ کریٖم، ژےٚ ہیوٗ شفیع۔" دپان اوسُکھ، "مولا، بیمارِ کربلا علیہ السلام، روزِ محشر دیٖزیو گوٲہی، دٔپۍزیو، خدایا، دُنیاہس منٛز کٔری سٲنۍ آگن بیمارِ کربلاہن سانہِ غلطی معاف، آز کٔرۍ زِ سٲنِس آگہٕ سٕنٛز غلطی تہِ معاف۔" یِمن غلامن ہٕنٛز چھِ واریاہ واقعات کِتابن منٛز۔ اکھ واقعہ۔ اکھ شخص اوس بیمارِ کربلا علیہ السلامس ہمسایہِ، أمِس اوس ناو ابراہیم مکی۔ یہِ حضرت ابراہیم مکی چھُ کران روایت، دپان، مےٚ وُچھ بیمارِ کربلا امام سجاد علیہ السلام سٕنٛدِ گرٕ منٛز درٛاو اکھ غلام۔ یہِ اوس غلامِ حبشی، کرٛہُن غلام، سیاہ غلام، سیاہ غلام۔ دپان، یہِ شخص درٛاو نہٕ بازار کُن کینٛہہ، یہِ غلام درٛاو صحراہَس کُن۔ دپان، حضرت ابراہیم، مےٚ گوٚو شک، أمِس کیٛاہ کرنہِ گژھُن صحراوَس منٛز؟ اگر یہِ غلام چھُ، أمِس چھُ گرِ مۄکلیومُت کینٛہہ، أمِس چھُ بازرَس منٛز کٲم کِنہٕ صحراوَس منٛز؟ دپان، بہٕ گوس أمِس رَژھِ پتہٕ پتہٕ، بہٕ وٕچھٕ ہا میٲنِس مولاہَس منٛز چھُ خطرٕ۔ پتہٕ پتہٕ۔ یہِ اوس سُہ وقت ییٚمہِ وِزِ مدیٖنَس منٛز قحط اوس، روٗد اوس نہٕ پٮ۪وان۔ دَپان بیمارِ کربلا امام سجاد علیہ السلام سُنٛد یہِ غلام ووت أکِس صحراوَس منٛز۔ أمۍ تھوٚو پَنُن یہِ جبیٖن اَتھ صحراوَس منٛز پَتھر۔ اَتھٕ زٕ تُلِن تھوٚد، دوٚپنَس، خدایا، بہٕ چھُس چٲنِس حجت بیمارِ کربلا سُنٛد غلام۔ بہٕ چھُسَے تٔمۍ سٕنٛدِ وسیٖلہٕ دُعا منٛگان۔ مدیٖنٕکۍ لوٗکھ چھِ ترٛیشہِ ہٕتۍ، کَرَکھ نا رحمتِ باران نٲزِل۔ یہِ شخص وَنان، بہٕ اوسُس وٕچھان، وٕنہِ ٲسۍ نہٕ اَتھٕ زٕ زٔمیٖنَس پٮ۪ٹھ واپَس پیٚمٕتۍ، البتہ آسمان ووٚتھ۔ رحمتِ باران گوٚو۔ یہِ ابراہیم گوٚو دوٚیمہِ دۄہ گَرٕ۔ بیمارِ کربلا علیہ السلام۔ دوٚپنَس، مولا، پنٛنیو غلامو منٛز کر مےٚ اکھ غلام دوٗر۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، ہدیہٕ کَر تہٕ مےٚ۔ دوٚپنَس، اچھا، کُس وَن؟ دوٚپنَس، فلٲنۍ، ییٚمہِ خالہٕ خاتوٗن۔ دوٚپنَس، ہے، تٔمِس ہا چھُے ناو عبداللہ۔ أمۍ بُلوو یہِ حضرت عبداللہ۔ دوٚپنَس، اے عبداللہ، یہِ چھُ میون دوس، رفیٖق، یہِ کٔری سُے عزت تہٕ احترام، گژھکھ نا أمِس سۭتۍ، أمۍ سُنٛد گرٕ؟ دَپان، یہِ حضرت عبداللہ پھیوٗر أمِس شخصَس، دوٚپنَس، ژےٚ میلنَے غۄلام واریاہ، مےٚ مَتہٕ کر تہٕ پنٛنِس آغَس نِش جُدا، بہٕ نہ ہٮ۪کہٕ نہٕ أمۍ سٕنٛز جُدٲیی برداشت کٔرِتھ۔ بہٕ ہٮ۪کہٕ نہٕ أمۍ سٕنٛز جُدٲیی برداشت کٔرِتھ۔ مےٚ مہٕ کر أمۍ سٕنٛز جُدٲیی۔ یہِ پھیوٗرُس واپس، دوٚپنَس، بہٕ چھُسَتھ نہٕ بحیثیتِ غۄلام نِوان، بہٕ حض چھُسَتھ ژٕ بحیثیتِ آغہٕ نِوان۔ مےٚ وُچھ راتھ ژٕ کَتھ درجَس پٮ۪ٹھ چھُکھ۔ یُتھُے أمۍ یہِ لفظ بوٗز، أمۍ تُلۍ اَتھٕ زٕ، دوٚپنَس، خۄدایا، اول گوٚو میون راز فاش، دوٚیِم ہٮ۪کہٕ نہٕ پنٛنِس مولاہَس وَرٲے روٗزِتھ، لہذا بہٕ چھُس یَژھان مےٚ دِ میون۔ اَتھٕ ووٚتھ بۄن، أمِس آو غش، أتی گوٚژھ یہِ۔ ییٖژاہ محنت چھِ سانیو اِمامو کٔرمٕژ۔ یہِ ذِکرِ سید الشہداء گوٚژھ واتُن بہتریٖن۔ ییٖژاہ مشقت، اَتھ خٲطرٕ چھُ خوٗن دیُتمُت، خوٗن۔ چھُ خوٗن دیُتمُت۔ وٲحد چھےٚ اکھ قبر، بس ٲخری کتھ۔ وٲحد چھےٚ اکھ قبر سۄ۔ وٲحد اکھ قبر، یۄس تٲریٖخس منٛز 132 لٹہِ، 123 لٹہِ آیہِ دۄہراونہٕ۔ سُہ چھُ قبرِ سید الشہداء۔ اکھ، زٕ، ترٛےٚ، یعنی 123۔ 123 لٹہِ یۄس قبر دۄہراونہٕ آیہِ، سۄ چھِ امام حسین علیہ السلام سٕنٛز۔ مگر یِم عزادار، یِمو یہِ زِندٕ تھٲو، یہِ ذِکِر، تہٕ یوٚت تامَتھ اَسہِ تامَتھ یہِ ذِکِر واتنٲو، یہِ چھِ تِہِنٛز محنت۔ اَسہِ میوٗل سورُے مُفت، اَسہِ چھَنہٕ تَوَے قدٕر، اَسہِ چھَنہٕ تَوَے قدٕر۔ اَکھ کِتاب اَکھ چھِ، سۄ چھِ مصرٕکۍ، لیکھن وول چھُ مصرُک روزن وول۔ تٔمِس چھُ ناو علی مغینہ۔ أمۍ چھِ کِتاب لیٖچھمٕژ، تَتھ چھُ ناو شیعہ اور جابر حکمران۔ شیعہ اور جابر حکمران۔ یہِ چھُ أکِس بادشاہ سُنٛد قٕصہٕ لیکھان۔ اکھ بادشاہ اکھ اوس، تٔمِس اوس ناو متوکل۔ یہِ اوس پننِس زمانس منٛز تیُتھُے، یُتھ یزید پلید اوس پننِس زمانس۔ أمۍ دیُت حُکُم، دوٚپنَس، ہے، مےٚ ؤنۍتو امام حسین علیہ السلام سٕنٛدِ قبرِ پٮ۪ٹھ کیُتھ آمد رفت؟ دوٚپنَس، ہجوٗم حض، سلام کرن والٮ۪ن ہُنٛد ہجوٗم، زٲیرَن ہُنٛد ہجوٗم۔ گۄڈٕ کٔرٕن ژورِ لٹہِ مِسمار، مگر یِم گژھن وٲلۍ رُکے نہٕ تور۔ دوٚپنَکھ، ہے، بہٕ چھُس یژھان یِم گٔژھۍ رُکٕنۍ، یِم چھِنہٕ رُکٲنی۔ یُس مُشیٖر اوس، یُس مشورٕ دِنہٕ وول اوس، تٔمۍ دیُتُس مشورٕ۔ دوٚپنَس، بہٕ وَنَے، ژٕ کیٛاہ طریٖقہ کر۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ییٚلہِ تہِ زوارہ ٲسی یِوان، دٔچھُن اَتھٕ ژھٕنُس ژٔٹِتھ۔ ییٚلہِ یہِ واپس پننِس شہرس منٛز گژھِ، اَتھٕ روٚستُے، لُکھ کھوژن پانے، خوف گژھِ۔ پتہٕ نہ یِن نہٕ مظلومِ کربلاہس سلام کرنہِ۔ دوٚپنَکھ، منٛزٕ گوٚو رٮ۪تھ زٕ رٮ۪تھ، أمۍ کوٚر بیٚیہِ دٔریافت۔ دوٚپنَس، وۄنۍ آسہِ نہٕ یِوان مظلومِ کربلاہس سلام کرنہٕ خٲطرٕ کٕہٕنۍ۔ دوٚپُس، بادشاہ، برٛم چھی۔ أسۍ چھِکھ نہٕ وَنان أسۍ ژَٹو اَتھٕ، تِم چھِ تورَے اَتھٕ داران، أسۍ چھِنہٕ تٔمِس۔ یہِ خوٗن چھُ دیُتمُت، یہِ خوٗن۔ مگر اَسہِ چھَنہٕ أمِس پَے، اَسہِ نِش کیٛاہ ووت؟ اَسہِ کھیوٚو بَتہٕ۔ اَتھ پَتہٕ کَنۍ چھُ خوٗن۔ پَتہٕ دوٚپنَکھ، نہ، وۄنۍ ژٔٹِو اَکھ اَتھٕ تہٕ اَکھ کھۄر۔ پَتہٕ دوٚپنَکھ، وۄنۍ آسہِ نہٕ گژھان کٕہٕنۍ، دوٚپنَس، ہجوٗم۔ دوٚپنَکھ، اچھا، یِم چھِ کران شاید جسمٲنی تکلیف برداشت، مٲلی تکلیف کرن نہٕ برداشت، یِمن تھٲیِو ٹیکس۔ اکھ زرِ کثیٖر تھوٚونکھ ٹیکس۔ دوٚپُن، وۄنۍ یی نہٕ امام حسینس سلام کرنہٕ۔ دوٚپہس، نہ حض، نٔے خزانہٕ بناو، تِم آیہِ بٔرِتھ، ہجوٗم چھُنہٕ رُکان۔ أمِس اوس اکھ مینار، سُہ چھُ وُنہِ موٗجوٗد، تَتھ چھِ وَنان مینارِ عباسی، یہِ کوٚر تٔتھۍ پٮ۪ٹھ۔ اَتہِ وُچھُن لُکن ہُنٛد ہجوٗم، لُکن ہُنٛد دٔریاو پکان۔ أمِس پیٚیہِ أکِس بُزرگ زنانہِ کُن نظر۔ أمِس وُچھُن کمرس ڈۄکھ، یہِ آسہٕ ڈَکھ، یہِ ژھیٚنمٕتۍ پَلو لٲگِتھ، کلس پٮ۪ٹھ پھُٹٕچ۔ دوٚپُن، أمِس خاتوٗنہِ کٔرِو نا آلو، أمِس کوٚت گژھُن؟ أمِس چھَنہٕ پتہ، أمِس زنانہِ، بہٕ کَس سۭتۍ چھَس کَتھ۔ دوٚپمَس، ژٕ کوٚت درٛامٕژ؟ دوٚپُن، بہٕ چھَس پنٛنِس آغس امام حسین علیہ السلامس درٛامٕژ سلام۔ دوٚپنَس، "یہِ پونٛسہٕ کَتہِ اوٚنُتھ؟ یہِ ٹیکٕس کَتہِ اوٚنُتھ؟" دوٚپنَس، "مےٚ اوس لۄکُٹ مکانہٕ، سُے تھوٚوُم أکِس سوداگرَس نِش گِروی۔ تٔمِس ہیوٚتُم پونٛسہٕ، وۄنۍ والَس رَسہٕ رَسہٕ نَکھٕ۔" دوٚپنَس، "ژےٚ چھے باسان، ژےٚ چھے ییٖژ وٲنٛس وٕنہِ تہِ پَتھ کُن والَکھ وۄنۍ نَکھٕ؟" دوٚپنَس، "یِہوٚے چھُنہ راز۔ مےٚ چھِ پَتہ کہِ میون مولا دی نہٕ مےٚ مَرنہٕ وٕنہِ تہِ پَتھ کُن۔" دوٚپُس أمۍ ظٲلِم بادشاہَن، "بہٕ چھُسَے وَنان، وٕنہِ تہِ پَتھ کُن چھے نہٕ زِندگی۔" دوٚپنَس، "یہِ تُلِو، یہِ ترٛٲیِو فرات کِس دٔریاوَس۔" تمام زٲیِر گٔے جمع کہِ وٕنی گژھِ یہِ خاتوٗن گرٕ کہِ آب۔ گژھِ وٕنی گرٕ کہِ آب۔ سارنٕے ہٕنٛز نظرِ چھُ کوکُن فرات کِس۔ یہِ وَدٕ گوٚو واو حسینُک صدا بُلند۔ ییٚلہِ یہِ آبَس منٛز ترٛٲوُکھ، یہِ وُچھُکھ آبہٕ پیٚٹھۍ رَسہٕ رَسہٕ پَکان، وٲژ اَتھ قبرِ نِش، دوٚپنَس، "السلام علیک یا ابا عبداللہ۔" بس، تُہٕنٛز آواز گٔے بُلند۔ آ، اگر یہِ مجلس پرٛژھٕنۍ چھو، بیمارِ کربلا، وۄنۍ بدلاو نہٕ مسٲیِل۔ أسۍ چھِ بوزان بیمارِ کربلا۔ مگر اَسہِ منٛز تہِ چھا کٲنٛسہِ یہِ کیفیت کہِ ییٚلہِ شرٛاکہِ کُن وٕچھِ، غش گژھٮ۪س؟ یِم قصاب ٲسۍ آسان، پُج ٲسۍ آسان، یِم ٲسۍ تھاوان شرٛاکھ ژوٗرِ۔ دَپان ٲسۍ، اگر بیمارِ کربلا یَپٲرۍ پَکہِ تہٕ شرٛاکہِ کُن پیٚیَس نظر، جِنابَس اوس غش یِوان۔ اگر بیمارِ کربلا آبُک شور بوزِ ہے، بے اختیار اوس گژھان۔ اختیار اوس جِنابَس راوان۔ اَکہِ دۄہ چھُ بازرٕ مٔنٛزۍ پَکان، اَکہِ دۄہ چھُ بیمارِ کربلا علیہ السلام بازرٕ مٔنٛزۍ پَکان۔ اَتہِ وُچھُن پُج اَکھ کران کَٹَس ذبح، أمۍ کٔرٕس نَرِ تھپھ۔ دوٚپنَس، "أمِس دِژ تھپھ ترٛیش؟" دوٚپنَس، "مولا کیٛاہ چھُکھ وَنان؟ چٲنۍ جدن چھِ اَسہِ ہیٚچھنٲومٕتۍ، أمِس گژھِ ترٛیش دِنۍ۔" بیمارِ کربلا پھیوٗر کربلا کُن، دوٚپنَس، "بابا، بوزان چھُکھٕ؟ چٲنِس جدٕ سٕنٛز اُمت چھَنہٕ جانوَرَن تہِ ترٛیشہِ روٚستُے ذبح کران۔ جانوَرَن تہِ چھِنہٕ ترٛیشہِ روٚستُے ذبح کران۔" بیمارِ کربلا علیہ السلامَس ٲس اَکھ اوٗنٹِنۍ، أمِس اوس ناو رقاص۔ 50 ؤرِین کوٚرُن اَتھ اوٗنٹنہِ پٮ۪ٹھ سفر۔ عزادارو، زانٛہہ لویُن نہٕ أمِس اوٗنٹنہِ تٲزیانہٕ۔ أسۍ دَپہوس، مولا، جانوَرَس تٲزیانہٕ لایُن چھُ دستوٗر، کیٛازِ چھَس نہٕ لایان؟ ژےٚ ما چھُے جنابِ سکیٖنٕنۍ تٲزیانہٕ یاد پٮ۪وان؟ ژےٚ ما چھُے جنابِ زینب کُبریٰ سٕنٛدۍ تٲزیانہٕ یاد پٮ۪وان؟ بیمارِ کربلاہَس اوس اکھ خاص اصحاب شہاب الدین زہری۔ اَسہِ تام چھُ اکثر مصٲیِب تٔمۍ سٕنٛدے رٮ۪وایتہٕ وٲتمٕتۍ۔ اَکہِ دۄہ آو زہری بخدمتِ امام سجاد علیہ السلام، دوٚپنَس، "میانہِ مولا، اَسہِ چھُ عادت، تُہُنٛدُے خاندان چھُ اَسہِ نکاح پران۔ مےٚ چھُ بچس خاندر، انکھ نا تشریف، تٔمِس پرہن نکاح۔" بیمارِ کربلا پھیوٗرُس، زہری، بہٕ نا روٗدُس نہٕ کربلا پتہٕ اَتھ لایق کہِ بہٕ گژھٕ کُنہِ خوشی منٛز شریٖک۔ یتھ جایہِ پننِس بچس چھُ خاندر کران، گژھ میٲنِس نیکس بابنہِ تھاو مجلس۔ میٲنِس نیکس تہٕ مظلوٗم بابٕنۍ مجلس تھاو گرِ۔ بہٕ یِمے تٔتھۍ مجلس منٛز، تٔتی پرٕ بہٕ چٲنِس بچس نکاح۔ یہِ زہری پھیوٗرُس واپس، میانہِ مولا، مےٚ چھُ تمنا اَکہِ لٹہِ وٕچھِ ہے وُٹھن پٮ۪ٹھ اَسُن۔ کیٛاہ چٲنِس تقدیٖرس منٛز چھُنا اَکہِ لٹہِ تہِ وُٹھن پٮ۪ٹھ اَسُن وٕچھِ ہے؟ دوٚپنَس، زہری، ژےٚ نا کوٚرُتھ نہٕ اِنصاف، اِنصاف نا کوٚرُتھ نہٕ۔ حضرت یعقوبس ٲسۍ 12 فرزند۔ اکھ یوسف گوس أچھو نِش جُدا۔ تیوٗتاہ ووٚدُن، ودان ودان گوس أچھ سفید۔ زہری، بہٕ کتیٛاہ کرٕ ژھۄپہٕ؟ بہٕ کتیٛاہ کرٕ اوٚش ترٛاوُن بنٛد؟ مےٚ حض چھُ صبحِ عاشورہ پٮ۪ٹھٕ دِگرس تام 18 یوسف رویمٕتۍ۔ زہری، انصاف نا کوٚرُتھ نہٕ۔ مےٚ چھُ صبحِ عاشورہ پٮ۪ٹھٕ دِگرِ عاشورہس تام 18 یوسف رٲومٕتۍ۔ زہری، مےٚ چھُ چچہِ بابس حضرت عباسس ہیوٗ یوسف روومُت۔ زہری، مےٚ چھُ علی اکبرس ہیوٗ یوسف روومُت۔ ہے، مےٚ چھُ شہزادٕ قاسمس ہیوٗ یوسف روومُت۔ بہٕ کتیٛاہ کرٕ ودُن بنٛد؟ بہٕ کتیٛاہ کرٕ ژھۄپہٕ؟ بیمارِ کربلا آو، امام حسین علیہ السلام سٕنٛز مجلس ٲس برپا۔ امام زین العابدین اوس صدرِ مجلس۔ یُتھُے گِریہِ گوٚو، یُتھُے کربلہٕکۍ مصٲیب لٲگۍ ذٲکرن پھِرٕنۍ، زہری چھُ ژھانڈان بیمارِ کربلا کوٚت گوٚو۔ وُچھُن بیمارِ کربلا دوٗر أکِس جایہِ دروازس نِش بِہِتھ۔ زہری گوس گٔنڈنس گُلۍ، میانہِ مولا، مےٚ گٔیا بے ادبی، ژے صدرِ مجلس اوسُکھ، یتھ جایہِ کیازِ بیوٗٹھُکھ؟ دوٚپنس، زہری، ژٕ ہا چھُکھ مےٚ کُن وُچھان، ہے، مےٚ ہا وُچھ جد پیغمبر خدا پوٚترو پوٚترو کران، مےٚ ہا وُچھ جناب زہرا پوٚترو پوٚترو کران، مےٚ ہا وُچھ بابا علی مرتضیٰ پوٚترو پوٚترو کران۔ الا لعنۃ اللہ علی القوم الظالمین۔